بوٗزتھا از کیٛاہ وَننہِ آو۔ اُستادو، بوٗزِو سا میون کلام۔ ایجوکیشنَس پٮ۪ٹھ کَرُن سوال۔ دَپان حض پَرُن چھُ مَرُن آسان، کوٚٹ تہٕ کمبر کُنُے کَرُن آسان۔ نمبر چھِ پھَتٮ۪ن منٛز اَنٕنۍ آسان، ییٚمِس نہٕ نمبر سُہ گُپُن باسان۔ ڈگری پٮ۪ٹھ ڈگری پتہٕ کھٲلِتھ آسان، تَتھ نہٕ مگر وزن کِہیٖنۍ آسان۔ مول موج تہِ چھُکھ پتہٕ مِٹھٲے چھکان، تَوَے چھُ لٔڈی شاہ عرض کران۔ مےٚ باسان پَرُن چھُ پان گَرُن، عٲقٕل چھُ سُے ییٚمِس تَگہِ ہیٚچھُن۔ نمبر چھُ نمبر تہٕ بیٚیہِ نہٕ کینٛہہ۔ نمبرو سۭتۍ چھَنہٕ گژھان حٲصِل تعلیٖم۔ بَچَس تہِ آسان پَتہٕ یِہوٚے فِکِر، ایٚگزامَس راتَن پَتہٕ فان کَران، اَدَے چھُ بَچہِ پَتہٕ پاس گژھان۔ اُستادو، تۄہہِ چھُو یہِ فرض بَنان، زمانَس تُہی چھُو ہیٚچھناوان۔ تُہُنٛد بوزِ مول موج بیٚیہِ بَچہِ تہِ، تَوَے چھُ درجہٕ تۄہہِ بُلند آسان۔ یِژٕے ٲس کَتھا تہٕ لٔڈی شاہ درٛاو۔ لٔڈی شاہ از یہِ ؤنِتھٕے درٛاو۔